تہِ گاش، برٲرِس تہِ گاش، پٔنٛزِس تہِ گاش، ہاپتس تہِ گاش، داندس تہِ گاش۔ کٹس تہِ گاش، گگرس تہِ گاش، نوٗلس تہِ گاش، انسانس تہِ گاش۔ اما فرق کیٛاہ چھس؟ گاشی حیات چھُ با اختیار، پھلوُن پوشوُن در سمسار۔ سُے زانہِ کٲینات نیُن تہٕ اَنُن۔ محض گاش تلہ جوانا غور کر، گاش روٚس آدم ماجہِ کتہِ زاو؟ تس کتہِ اوس مول موج؟ تی پرکھاو، تس اوس اصلی نوٗرِ نبی انوٗر۔ محض گاش، گاش گاشِچی کل چھے حسن میرس۔ أمۍ سٕے یِمن دۄن چشمن اوس گۄڈَے گاش۔ أمۍ کمہِ گاشِچ کل کٔر؟ پرنس اکُے مقصد۔ عبادتس اکُے مقصد، ریاضتس، مجاہدہس اکُے مقصد، سُہ گوٚو گاش۔ یس یہِ گاش آو، تس گژھِ نہٕ زانٛہہ۔ تمے چھُ صحیح جامع، الجامع الصحیح للبخاری۔ یتھ تُہۍ عام پٲٹھۍ چھِو ونان بخاری شریف، سۄ چھِ از تہِ گواہ۔ ییٚلہِ انسان گُزران، فرماوان رسول عربی، کٔمۍ دیُتُس غسل، کٔمۍ ووٚلُس کفن، کٔمۍ تُج أمۍ سٕنٛز میت، کٔمۍ ترٛوو قبرِ منٛز، یہِ چھُ سورُے یہِ پہچانان۔ امہِ حدیث پاکہٕ کہِ مفہوم سۭتۍ گژھِ تۄہہِ آسان سمجھُن۔ یِم جسمٕچہِ چشمہٕ گٔے بنٛد، ساروٕے ووٚن مۄردٕ۔ مگر پٔزۍ پیغمبر، حق پیغمبر فرماوان، حقُک کلام، یہِ چھُ غسل دِوان وٲلِس، کفن وَلن وٲلِس، تھوٚد تُلن وٲلِس، قبرِ منٛز ترٛاوَن وٲلِس پہچانان، پرٛزناوان۔ أمۍ فرموو پاک باز پیغمبرن جناب رسول عربی۔ حدیثُک مفہوم، لُکھ چھِ شٔنگِتھ۔ لُکھ چھِ بیدار گژھن تیٚلہِ، ییٚلہِ یِم مرن۔ أسۍ ہے دپان پھناو، أسۍ ہے دپان مِٹیو، نبی دپان نَے گوٚو وۄنۍ بیدار۔ تُہۍ چھِوا ییٚتہِ؟ بظاہر گٔے جسمٕچ چشمہٕ بند، مگر کم تام چشمہٕ چھِ بیدار۔ گوٚو سُہ تہِ چھُ غاشی۔ شاباش، سُہ تہِ چھُ غاشی۔ ییٚمِس یتھ دُنیاہس منٛز سُہ گاش خۄداے عطا، پتہٕ گژھٮ۪س نہٕ زانٛہہ۔ یِمن چشمن چھُ گاش گژھان، مگر تِمن چشمن چھُنہٕ گاش گژھان کینٛہہ۔ تَمے یِمن چشمن ہُنٛد گاش ٲسِتھ ژھونٛڈ صوٗفی بُزرگ، ییٚمۍ سُنٛد بہٕ کلام چھُس وٕنکیٚس پران، جناب حسن میٖر صٲبن ژھونٛڈ گاش۔ یتھ جناب لال صٲبِ آرگٲمۍ تہِ کٔر وضاحت۔ گاش چھُ کُنُے، گاش چھُ واریاہ، گاشہِ روٚستٮ۪ن کیٛاہ بنے؟ بس پروردگار اَسہِ کر علمدار سٕنٛدِ پاسہٕ سُے گاش عطا۔ اَسہِ کر زٲنہٕ شاہ صٲبنہِ پاسہٕ سُے گاش عطا۔ اَسہِ کر سلطانِ کشمیر سٕنٛدِ پاسہٕ سُے گاش عطا۔ اَسہِ کر جناب بابا حیدر یعنی ریشمٲلۍ سٕنٛدِ پاسہٕ سُے گاش عطا۔ تُہۍ چھِو توجہ۔ کیٛاہ؟ گاش۔ زید بن حارثہ۔ حضرت زید بن حارثہ رضی اللہ۔ المعجم الکبیر للطبرانی، اتھ منٛز چھُ یہِ حدیث پاک درج۔ یہِ چھُ طویل حدیث پاک، بہٕ کرٕ ریلیونٹ جُز عرض۔ یہِ تہِ اوس جوانٕے۔ یِتھ پٲٹھۍ أسۍ چھِ، یہِ تہِ کیٛاہ اوس؟ عرض کوٚرُن، نبی لولاکن برونٛٹھ کنہِ بڑِ بر صلی اللہ علیہ وسلم۔ بہٕ حض چھُس راتس آسان عرش وٕچھان۔ کیٛاہ وٕچھان؟ دۄہس چھُس آسان تریشہِ ہوٚت، یعنی ظٲہرس منٛز روزٕ دار، تہٕ اصلاً چھُس آسان پراران رات کر واتہِ تہٕ بہٕ کرٕ گاشہِ سۭتۍ سٲل۔ گاشہِ سۭتی وٕچھِ نا عرش۔ یہِ چھُ المعجم الکبیر للطبرانی عرض کران۔ عرض کوٚرُن، مےٚ حض باسان بہٕ چھُسکھ جنتی پانہٕ وٲنۍ وٕچھان، مُلاقات کران۔ وۄنۍ جنتی جنتس اژنٕے، أمِس کیٛاہ اوس راتس نظرِ گژھان؟ أتھۍ ونان گاش۔ أتھۍ ونان۔ گاشہِ چی کل چھے حسن میٖرس، ڈیڈِ تل چھی تلے انتظار۔ بڑِ ونن سٲری جوان تہِ بُزرگ تہِ، مگر دِلہٕ منٛز آلو کھٲلِتھ۔ ؤنِو یا رسول اللہ۔ بار بار بوزان، فتویٰ بٲزی چھِ گژھان، تِم کیٛاہ وننم؟ کیٛازِ مٲلِس ماجہِ چھِ دگ آسان۔ پتہٕ درٛاوُس امہِ غمہٕ منٛز تہِ نٮ۪بر، کوٚرُس پنٕنۍ فقیٖرن۔ از چھم نہٕ لُکن ہٕنٛز فِکِر، نہ چھم مٲلِس ماجہِ ہٕنٛز فِکِر، یِم کیٛاہ وننم۔ از چھم آسان اَتی فِکِر، یار کیٛاہ ونٮ۪م۔ کیٛازِ یہِ سٲنۍ وَتھ چھِ یارٕ سٕنٛدے پٮ۪ٹھ شروٗع گژھان، یارس پٮ۪ٹھٕے اختتام گژھان۔ ییٚمۍ ییٚمۍ یارانہٕ کوٚر، تس تس پیٚیہِ پامہٕ۔ کیٛازِ سُہ چھُنہ أمِس یارس پتہٕ دیوانہٕ گژھان۔ اس لیے یہِ تھٲیِو پننٮ۪ن پننٮ۪ن دِلن نقش۔ جب عشق کیا تو کرنا کیا۔ تمے خٲطرٕ دِل مزالو حیات کِس نبیَس کٔرِو عرض، یا رسول اللہ۔ کس ونہِ پنُن بنُن تہٕ گُزرُن۔ بہٕ گاش وَنہٕ یو، گاش پنُن۔ بٔنِم دار بیٚن معٲفی، سہون معٲفی۔ پزیُک دِیِن توفیق۔ پزِچ ہٲیِن وَتھ۔ پٔزِس سۭتۍ پکنٲیِن۔ اسہِ سارنٕے روٗزِن اولیاء کشمیر مہربان۔ اسہِ روٗزِن پنُن نُنٛدٕ لال مہربان۔ اسہِ روٗزِن پنُن زٲنہٕ شاہ بادشاہ مہربان۔ اسہِ روٗزِن پنُن سلطانِ کشمیر مہربان۔ خداے چھُ کُن وحدہ۔ یِم چھِ حوالدار۔ یِم چھِ حوالدار۔ اسہِ ٲسِن یِہُنٛد سایہِ۔ اسہِ ٲسِن یِہُنٛد سایہِ۔ اسہِ ٲسِن یِہُنٛد سایہِ۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا و مولانا محمد وعلی آلہ واصحابہ۔